معزز حضرات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ ضروٗری اطلاع تہٕ اکھ ضروٗری کتھ چھُس بہٕ یژھان تمام کٔشیٖرِ ہٕنٛدٮ۪ن لُکن سۭتۍ کرٕنۍ۔ سٲنۍ اکھ سوسایٹی چھےٚ، یتھ ناو چھُ کشمیر گلوکار سوسایٹی۔ أسۍ چھِ اکھ پروگرام کران آرگنائز، اکھ چیرٹی شو اکھ آرگنائز کران چھِ کشمیر گلوکار سوسایٹی بیٚیہِ حیات النبی صوفیہ موومنٹ، ییٚمیُک ناو چھُ سوز و جرس تہٕ سیزن 1۔ تہٕ تعاوُن چھُ کران Culture Academy Art and Language with Jammu Kashmir Tourism Department۔ تہٕ وساطت چھِ Jammu Kashmir Bank, Hidden Human Research Foundation, Kabu Ababil Restaurant, Rampage Advertise, Gift of Sufiyat, Spark Advertise, Sufi Virasat TV, گٹہِ منٛز گاہ، کلچر آف کشمیر وغیرہ۔ تہٕ فنکارن ہُنٛد ناو، یِم فنکار شرکت کرن اتھ شوس منٛز: عبدالرشید حافظ صٲب، غلام احمد صوفی صٲب، محمد عبداللہ شاخساز صٲب، گلزار احمد میر صٲب، عبدالغفار ڈار کانیانی صٲب، فاروق احمد گنایی صٲب، عبدالحمید تیلی سوپور کرٛانٛک شون، عبدالرحمان شیخ صٲب حاجن سوناواری تہٕ بہٕ گلزار احمد گنایی۔ تہٕ اَمِکۍ چیف گیسٹ یِم چھِ اَسہِ تھٲومٕتۍ، تِم چھِ اَسہِ جناب سید عابد رشید شاہ صٲب، IAS officer, تہٕ تِم چھِ Commissioner Secretary, Culture Academy and Tourism۔ اَسہِ چھِ تِمنٕے دعوت کٔرمٕژ تہٕ تِمے یِن انشاءاللہ، تِم چھِ منسلک اَتھ پروگرامَس سۭتۍ۔ تہٕ میٲنۍ چھِ گُزٲرِش، یہِ گژھِ زبروَن پارکہِ منٛز۔ 25مہِ 12 بجے گژھِ پروگرام شروٗعات کرو أسۍ 25 12 بجے۔ 12 پٮ۪ٹھ قریب 5 بجن تامَتھ چلہِ انشاءاللہ تعالیٰ پروگرام۔ تہٕ مقصد تہٕ مُدعا چھُ سون یِہوٚے کہِ اکھ چیرٹی شو اکھ، تہٕ یتھ منٛز یِم فنکار شرکت کرن، یتھ منٛز بہٕ تہِ چھُس، باقٕے فنکار تہِ چھِ، یِہُنٛد مےٚ ناو گۄڈَے ہیوٚت۔ تہٕ انشاءاللہ تعالیٰ سون مُدعا تہٕ مقصدٕے چھُ کہِ لُکن ہٕنٛدۍ دِل رنٛزناوٕنۍ۔ تہٕ سۭتۍ سۭتۍ چھُس بہٕ بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کران تمام پبلِکس، تِم واتن جوک در جوک۔ أسۍ آسو انتظارس انشاءاللہ تعالیٰ۔ تہٕ یِم صوفیتس سۭتۍ زیادٕ پہن تعلق چھِ تھاوان، بیسِکلی چھِ تِمے لُکھ زیادٕ پہن یِوان اَسہِ سۭتۍ۔ تہٕ أسۍ تہِ چھِ تِمن لول کران تہٕ تِم تہِ چھِ اَسہِ لول کران۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ وارٕ، اَسہِ تہِ وارٕ۔ شُکریہ، السلام علیکم۔